للہ رب العالمین، چونکہ اَسہِ چھُ پٔتمہِ جمعہ ییٚتہِ مرکزی جامع مسجدس اندر اعلان کوٚرمُت، أسۍ ہسا پرو انشاءاللہ الرحمن عیٖد نماز، یُس زن مرکزی عیٖد گاہ جامع سۭتۍ منسلک چھُ، تتہِ یی 9 بجے تہٕ 45 منٹن پٮ۪ٹھ عیٖد الضحیٰ نماز ادا کرنہٕ۔ انشاءاللہ الرحمن چھُ اَسہِ پوٗرٕ یہِ اوترٕ اوقاف کمیٹی فٲصلہٕ کوٚرمُت کہِ أسۍ ہسا پرو أتھۍ مُقرر ٹایمس عیٖد گاہس اندر نماز، بشرطے کہِ اگر موسم خراب روٗد، تیٚلہِ یی ییٚتھۍ مرکزی جامع مسجدس اندر 9 بجے تہٕ 45 منٹ عیٖد نماز ادا کرنہٕ۔ اور بیٚیہِ چھُس بہٕ تمام عوام الناسس گُزٲرِش کران کہِ تِم یِن مُقرر ٹایمس پٮ۪ٹھ، پنٕنۍ پنٕنۍ جاے نماز انن سۭتۍ اور جوان انن ٹوپہِ سۭتۍ۔ بیٚیہِ چھُم اکھ ضروٗری اعلان کرُن کہِ تۄہہِ چھِ پتہ، آز جمعہ صبح نمازِ پٮ۪ٹھ گٔے تکبیٖر شروٗع، یِم چھِ وۄنۍ 23 تکبیٖر۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر، وللہ الحمد۔ یِم چھِ 9 دۄہن 23 تکبیٖر یِوان بۄموار دِگر تام۔ توٚتام گژھن یِم پرٛٮ۪تھ نٮ۪مازِ پتہٕ یِوان اَکہِ اَکہِ لٹہِ پرنہٕ۔ باقٕے چھُ انشاءاللہ الرحمن اَسہِ اوقاف کمیٹی طرفہٕ ییٚتہِ تہِ انتظامات تھٲومٕتۍ، عیٖد گاہس اندر تہِ چھِ انتظامات تھٲومٕتۍ، گاسہٕ کٹٲے چھِ تتہِ، تمام صفٲیی آیہِ کرنہٕ، باقٕے والسلام۔ الحمدللہ، اَسہِ چھُ مستوٗراتن ہٕنٛدِ خٲطرٕ تہِ الگ انتظامات تتہِ تھٲومٕتۍ۔ یہِ چھُ بوٚڑ بارٕ عیٖد گاہ، تِہنٛدِ خٲطرٕ چھِ اصل پٲٹھۍ انتظامات کٔرمٕتۍ۔ للہ رب العالمین، چونکہ اَسہِ چھُ پٔتمہِ جمعہ ییٚتھۍ مرکزی جامع مسجدس اندر اعلان کوٚرمُت، أسۍ ہسا پرو انشاءاللہ الرحمن عیٖد نماز، یُس زن مرکزی عیٖد گاہ جامع سۭتۍ منسلک چھُ، تتہِ یی 9 بجے تہٕ 45 منٹن پٮ۪ٹھ عیٖد الضحیٰ نماز ادا کرنہٕ۔ انشاءاللہ الرحمن چھُ اَسہِ پوٗرٕ یہِ اوترٕ اوقاف کمیٹی فٲصلہٕ کوٚرمُت کہِ أسۍ ہسا پرو أتھۍ مُقرر ٹایمس عیٖد گاہس اندر نماز، بشرطے کہِ اگر موسم خراب روٗد، تیٚلہِ یی ییٚتھۍ مرکزی جامع مسجدس اندر 9 بجے تہٕ 45 منٹ عیٖد نماز ادا کرنہٕ۔ اور بیٚیہِ چھُس بہٕ تمام عوام الناسس گُزٲرِش کران کہِ تِم یِن مُقرر ٹایمس پٮ۪ٹھ، پنٕنۍ پنٕنۍ جاے نماز انن سۭتۍ اور جوان انن ٹوپہِ سۭتۍ۔ بیٚیہِ چھُم اکھ ضروٗری اعلان کرُن کہِ تۄہہِ چھِ پتہ، آز جمعہ صبح نمازِ پٮ۪ٹھ گٔے تکبیٖر شروٗع، یِم چھِ وۄنۍ 23 تکبیٖر۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر، وللہ الحمد۔ یِم چھِ 9 دۄہن 23 تکبیٖر یِوان بۄموار دِگر تام۔ توٚتام گژھن یِم پرٛٮ۪تھ نٮ۪مازِ پتہٕ یِوان اَکہِ اَکہِ لٹہِ پرنہٕ۔ باقٕے چھُ انشاءاللہ الرحمن اَسہِ اوقاف کمیٹی طرفہٕ ییٚتہِ تہِ انتظامات تھٲومٕتۍ، عیٖد گاہس اندر تہِ چھِ انتظامات تھٲومٕتۍ، گاسہٕ کٹٲے چھِ تتہِ، تمام صفٲیی آیہِ کرنہٕ، باقٕے والسلام۔ الحمدللہ، اَسہِ چھُ مستوٗراتن ہٕنٛدِ خٲطرٕ تہِ الگ انتظامات تتہِ تھٲومٕتۍ۔ یہِ چھُ بوٚڑ بارٕ عیٖد گاہ، تِہنٛدِ خٲطرٕ چھِ اصل پٲٹھۍ انتظامات کٔرمٕتۍ۔